बिस्मिल्लाहिर्रहमानिर्रहीम। अज़ीज़ बच्चों, आज बे करें एक्सरसाइज का 0.1 क्वेश्चन नंबर 4। क्वेश्चन 4 शो फाइंड द एरिया ऑफ ट्रायंगल टू साइड्स ऑफ विच आर 18 सेंटीमीटर एंड 10 सेंटीमीटर एंड द पैरामीटर इज 42। اس نش اک ٹرینگل یتھ زٕ سایڈ دِتھ چھِ، اکھ سایڈ چھُ 14 سینٹی میٹر، بیاکھ چھُ 10 سینٹی میٹر، بیٚیہِ چھُ اَمیُک پیرامیٖٹر دِتھ، ترٛیِم سایڈ چھُنہٕ دِتھ اَمیُک کینٛہہ، اَسہِ چھُ اَمیُک ایریا معلوٗم کَرُن۔ أسۍ بَناوو ٹرینگل، ٹرٛینٛگل نِمون أسۍ اے بی سی، اَمیُک اَکھ سایڈ چھُ 14 سینٹی میٖٹر، بیٛاکھ چھُ 10 سینٹی میٖٹر، تہٕ بیٛاکھ سایڈ چھُنہٕ اَسہِ دِتھ کینٛہہ، تہٕ پیرامیٖٹر یُس اَمیُک چھُ یہِ چھُ تھٲڈ سایڈ، اَمیُک اے بی چھُ تھٲڈ سایڈ، اَمیُک پیرامیٖٹر چھُ اَمیُک دِتھ، پیرامیٖٹر یُس اَمیُک دِتھ چھُ سُہ چھُ 43 سینٹی میٖٹر، 43 سینٹی میٖٹر، چوٗنٛکہِ پیرامیٖٹر چھُ آسان ترٛٮ۪ن سایڈَن ہُنٛد ٹوٹَل، گۄڈنیُک سایڈ فٔسٹ سایڈ 14 سینٹی میٖٹر، دوٚیِم سایڈ 10 سینٹی میٖٹر، بیٚیہِ چھُ ترٛیٚیِم سایڈ یُس نہٕ دِتھ چھُ کینٛہہ، اَتھ لیکھو أسۍ تھٲڈ سایڈ، تھٲڈ سایڈ ٹوٹَل چھِ 42 سینٹی میٖٹٲرٕس، گوٚو 14 تہٕ بیٚیہِ 10 گٔے 18، بیٚیہِ گوٚو تھٲڈ سایڈ، دوٚیمَن چھُ 43 سینٹی میٖٹر، 14 10 گٔے 18، 18 گژھن یَتھ ییٚمہِ سایڈٕ ماینَس، گوٚو تھٲڈ سایڈ اِز ایٖکوَل ٹُو 43-ن والو أسۍ 18، 12 ؤتھۍ 8 4، 3 ؤتھۍ 2 تہٕ 1، گوٚو تیٚلہِ چھُ ترٛیٚیِم سایڈ یُس چھُ سُہ چھُ نیران 14 سینٹی میٖٹر، گوٚو تھٲڈ سایڈ چھُ 14 سینٹی میٖٹر۔ فِلحال درٛاو اَسہِ تھٲڈ سایڈ، چوٗنٛکہِ پیرامیٖٹر چھُ 43 سینٹی میٖٹر، اس لیے یُس اَمیُک سیمی پیرامیٖٹر آسہِ، دیر فور ایز پیرامیٖٹر چھُ 42 سینٹی میٖٹٲرٕس، دیر فور سیمی پیرامیٖٹر، سیمی پیرامیٖٹر چھُ اَمیُک نٮ۪صف آسان، گوٚو 43 ڈِوایڈِڈ باے 2، سُہ نیرِ برابر 2 2s are 4، 2 1s are 2، دوٚپ سیمی پیرامیٖٹر چھُ 1 سینٹی میٖٹر، سیمی پیرامیٖٹر چھِ ہمیشہِ أسۍ لیکھان ایس سۭتۍ۔ یہِ وۄنۍ کَرو أسۍ ہیٖرونٕز فارمولا یوٗز، یوٗزِنٛگ ایریا کوٗتاہ نیرِ اَمیُک، سُہ ایریا ایریا کَڑنہٕ خٲطرٕ کَرو أسۍ ہیٖرونٕز فارمولا استعمال، یوٗزِنٛگ ہیٖرونٕز فارمولا، تیٚلہِ چھُ ایریا آسان برابر روٗٹ s into s minus a into s minus b into s minus c، گوٚو ایریا چھُ تیٚلہِ برابر روٗٹ آف s، سیمی پیرامیٖٹر یُس 1 سینٹی میٖٹر چھُ، 1 سینٹی میٖٹر چھُ 1 سینٹی میٖٹر، أسۍ لیکھو 21، تہٕ اٮ۪س چھُ بیٚیہِ 1 ماینَس اے گوٚو گۄڈنیُک سایڈ 14، پَتہٕ گوٚو بیٚیہِ اٮ۪س 1 ماینَس بی گوٚو دوٚیِم سایڈ 10، پَتہٕ چھُ بیٚیہِ اٮ۪س، پَتہٕ چھُ بیٚیہِ اٮ۪س، اٮ۪س چھِ جایہِ چھِ أسۍ لیکھان 1، اٮ۪س چھُ اَسہِ درٛامُت 1 سیمی پیرامیٖٹر، سی چھِ جایہِ گوٚو تھٲڈ سایڈ، تھٲڈ سایڈ
یُس یہِ سکوڈ اَسہِ 14 سینٹی میٹر گوٚو یہِ گوٚوُس 14. ایریا چھُ تیٚلہِ برابر 1 ولو 14 تَتہِ روٗدۍ 3 ماینَس کَرہوس 14 یِتھَے پٲٹھۍ کَرہوس 1 ماینَس 10 تَتہِ روٗدۍ 10. یِتھَے پٲٹھۍ کَرو 1 کَرو أسۍ 14 ماینَس 1 ولو 14 تَتہِ روٗدۍ 7. تہٕ ایریا چھُ برابر 1 کَڑو أسۍ فیکٹر 3 × 7 بیٚیہِ چھُس یہِ 3 بیٚیہِ چھُ 11 بیٚیہِ چھُ اِنٹوٗ بیٚیہِ 7 تہٕ ایریا نیرِ تیٚلہِ برابر روٗٹ آف ییٚمہِ 3 بدلہٕ تہٕ نیٚمہِ 3 بدلہٕ نِمو دۄیو 3 3 نیرِ اکھ 3 آوُٹ نٮ۪بر. یِتھَے پٲٹھۍ چھُ 7 دۄیہِ لَٹہِ اَمہِ بدلہٕ تہِ نیرِ اکھ 7 نٮ۪بر تہٕ أنٛدرٕ روٗد 11. گوٚو تیٚلہِ چھُ نیران ایریا برابر 7 3s are 21 روٗٹ 11. یہِ چھُ ایریا نیران چوٗنٛکہِ یہِ چھُ سینٹی میٖٹرن دِتھ سینٹی میٖٹرن منٛز دِتھ أسۍ لیکھو سینٹی میٖٹر سُکیر. تیٚلہِ چھُ ایریا اَمیُک سینٹی میٖٹر سُکیر نیران 1 روٗٹ 11 سینٹی میٖٹر سُکیر. تہٕ اَسہِ تہِ اوس کَرُن ایریا اَمہِ ٹرٛینٛگلُک یُس 1 روٗٹ 10 سینٹی میٖٹر سُکیر درٛاو. یہِ اوس اَمیُک آنسر. تھینک یوٗ.